کورِ مالٮ۪ن کر کورِ نکھٕ والنٕکۍ اسباب مہیا۔ خداوندا، شفیع چھی 1,24,000 پیغمبر، تِہُنٛد سردار جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ دینِ محمد تھاو برقرار، دیٖنس دِ رواج، حقس دِ رواج۔ خداوندا، شفیع چھی کورِ مول امام حسین علیہ السلام تہٕ والسلام، پرٛٮ۪تھ کٲنٛسہِ کورِ مٲلِس کٔرۍ زِ کورِ نکھٕ والنٕکۍ اسباب مہیا۔ خداوندا، اَسہِ کٔرۍ زیارت شام تہٕ زیارت کربلا نصیب۔ خداوندا، شفیع چھی سون جد جناب امام جعفر صادق علیہ السلام تہٕ والسلام، اَسہِ کٔرۍ زِ دیٖن تہٕ مذہب سمجھنُک توفیق عطا، تتھ نقشِ قدمس پٮ۪ٹھ پکنُک توفیق کٔرۍ زِ عطا، طوقِ بندگی کٔرۍ زِ عطا، ذوقِ بندگی کٔرۍ زِ عطا۔ خداوندا، شفیع چھی امام محمد تقی علیہ السلام تہٕ والسلام، خداوندا، سانٮ۪ن دِلن منٛز کٔرۍ زِ تقویٰ تہٕ پرہیزگٲری عطا۔ خداوندا، سون بہم حجت کرُن ظہور، چانہِ دیٖدار کر یِم سانہِ گۄناہ گار چشمہٕ پر نوٗر۔ بر شانِ محمد و آلِ محمد صلوات۔ تہنٛدے کلمہٕ موٚژران قفل ما صلوات۔ خزینۂ سماس کڑان زر مےٚ ہر خزینَے صبح خزینَے۔ صلوات۔ بوزُم ییٚلہِ نبیَن ہُنٛد سرتاج شبِ معراج وصالے کرِ ارادے وصال۔ آوے حامل نقد ہیتھ جبرائیلو، حضرت جبرائیلو۔ صلوات۔ بوزم ییٚلہِ نبیَن ہُنٛد سرتاج شبِ معراج کرِ ارادے وصال۔ وصالے آو حامل وحی نقد ہیتھ جبرائیلو، حضرت جبرائیلو۔ روٗدۍ ملک دس بستہٕ، دس بستہٕ خدمے زن خدمے۔ سلام۔ شبِ معراج ذکر کران یہِ مصنف، خدا ؤلنس پننہِ رحمت سان، بیٚیہِ تٔمِس پرن وٲلِس یُس یتھ مرثی پران اوس، تِہنٛدِس روحِ پاکس پٮ۪ٹھ سوزو اکھ صلوات۔ تانۍ شہپر أمۍ نیو۔ پروردگارو، پروردگارو۔ صلوات۔ بوٗزِتھ پہن چھِ کتھ۔ تانۍ شہپر أمۍ پروردگارو۔ عرض کرانو۔ تانۍ شہپر أمۍ پروردگارو۔ کرانو چھِ یِہوٚے عرض کرانو۔ صلوات۔ تانۍ شہپر أمۍ پروردگارو۔ چھِ یِہوٚے عرض کرانو۔ چھُس سلام علام دپان بارے ہزار ہزار بار۔ فرماوانو بیٚیہِ چھُ یِہوٚے فرماوانو۔ صلوات۔ یا نبی، میانہِ رحمتٕکۍ خزیٖنہٕ دار، شُمارے روزِ محشرٕکہِ شُمارے۔ سٲرۍ خزانو کٔرۍ مےٚ عطا، سٲرۍ خزانو۔ صلوات۔ اتھ معراجس منٛز کۭتیاہ سِر بٲے خالقن جناب رحمت للعالمین علیہ الصلوۃ والسلامس۔ اما یِمن سِرن اوس امہِ پتہٕ وٲقف جناب امیر المومنین علیہ الصلوۃ والسلام۔ بوزُم دۄہ اکہِ مخزنِ خدا جزا، شفیع روزِ جزا۔ گنجِ سخاوت کنزۂ رحمت، خدایو رسولِ خدا۔ اوس بِہِتھ مسجدِ اندر، محرابس دِتھ تھر سُبل اوس بِہِتھ مسجدِ اندر، محرابس دِتھ تھر سُبل۔ توٚتُے ووت مردِ پیرا فقیرا، پایو رٔٹِن حضرت۔ توٚتُے ووت مردِ پیرا فقیرا، رٔٹِن حضرت۔ دپان لاران لاران آو یہِ سٲیِل در خدمتِ جناب رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ دپان پاین تل پیوٚو پیغمبر رحمتس، ودان ودان چھُس عرض کران۔ کیٛاہ عرض چھُس کران؟ یا نبی، یا نبی، چھُم مہما بر سر، چھُم مہما۔ چھُم مہما بر چھُس بے پر، بوٗزتوم دادے، چھُس بے پر۔ یہِ سٲیِل چھُ کیٛاہ تام مُشکِل ہٮ۪تھ آمُت۔ یا نبی، چھُم مہما بر سر، بہٕ چھُس بے پر۔ چھُس بے مُشکِلن منٛز چھِ یا نبی، ژےٚ سِوا پنٕنۍ دٲدۍ کس ونو یا نبی؟ چھُم مہما چھُس بے کیٛاہ فریاد ہٮ۪تھ چھُ آمُت، کیٛاہ مُشکِل ہٮ۪تھ چھُ۔ چھُس بے کیٛاہ مُشکِل ہٮ۪تھ چھُ یہِ آمُت؟ آہ مَے بہٕ چھُس کورِ مول قرض دار، چھُس کورِ مول لگمو نثار کٔرۍتو مُرادے، لگمو نثار آے مُشکِلن منٛز چھِ یا نبی، سٲنۍ صدا بوزکھ نا یا نبی، بہٕ چھُس کورِ مول لگمو نثار۔ اے مجلس منٛز چھُ کورِ مول، اگر کٲنٛسہِ حاجت مُشکِل چھُ، سُہ کرِ توسل أمۍ سٕے پیغمبر رحمتس سۭتۍ۔ یا نبی، چھُس کورِ مول کوٗر نکھٕ وٲلۍ توم قرض ادا کٔرۍتوم۔ چھُو صاحب نامو، چھُنہٕ تہنٛزِ بارگاہہِ منٛز گژھان کانٛہہ نا اُمید، کران چھُو تُہۍ کورِ مالٮ۪ن چار سٲزیا۔ اما یِم آیہِ پرٛٮ۪تھ کٲنٛسہِ بکار۔ ییٚمِس تہِ مُشکِل مُہِم اوس، تس آو بکار جناب امیر المومنین علیہ الصلوۃ والسلام۔ زانان، یا نبی، أسۍ کورِ مٲلۍ چھِ یا نبی، چھُس کورِ مول کر۔ لگمونیس۔ لگمونیس۔ بس جزا دینو حضرت زہرا اتھ۔ آے ژےٚ سوا کس پنٕنۍ مُشکِل ونو آگہٕ سا۔ بہٕ چھُس کورِ مول کر۔ لگمونیس۔ جزا دینو حضرت زہرا۔ آج لگمونیس۔ آز چھِ 3 محرم۔ آز چھِ امام حسین کربلاہس منٛز تشریف آور۔ مگر کمہِ ساتہٕ آو امام حسین؟ ییٚلہِ بہٕ نام سوزن امام حسینس بے وفا، کوفی بے وفا۔ لیوکھ حظ حجتے خدایو، تُہی چھِو حجتے أسۍ چھِ گمراہ، ہاوٕنۍ وَتھ سایو، تُہی چھِو عالم۔ أسۍ چھِ گمراہ، ہاوٕنۍ وَتھ، تُہی چھِو عالم۔ تُہی چھِو نواسے رسولِ خۄدایو۔ یا امام، تُہٕنٛز وَتھ ہاوٕنۍ چھِ اَسہِ پٮ۪ٹھ لٲزمن۔ تُہۍ چھِو وقتٕکۍ امام، اَسہِ گوٚژھ امام، اَسہِ گوٚژھ رہبر۔ اما زانان چھُو امامن کُس سوز؟ أمۍ سوز حضرت مسلم۔ اما ییٚمہِ ساتہٕ امام حسینس یِم 12,000 نامہٕ وٲلۍ، یِم نامہٕ ییٚمہِ ساتہٕ امام حسینن برونٛہہ کنہِ رٔٹۍ، اَمہِ پتہٕ اوس امام حسین ودان۔ ودان کیازِ اوس؟ أمِس ما اوس پٮ۪وان علی اصغر سُہ تریشہِ دۄد یاد؟ یا ما اوس پٮ۪وان أمِس حضرت عباس سٕنٛدۍ تِم بازو جُدا گژھٕنۍ یاد؟ اما امام حسین کیٛاہ ودان؟ آہ ودان، کربلا دربلا گژھکھ میانہِ اوس تِمن کھتن وٕچھان زار زار ودان، اوس تِمن کھتن وٕچھان زار شہزادٕ امام حسین۔ اوس تِمن کھتن وٕچھان زار زار۔ یی فرماوان اوسُم رسولِ خدا، از پانو ووتُم سُے وعدے۔ دپان امام حسین، مےٚ اوس گرِ گرِ باب رسولِ خدا۔ امام حسین۔ آے کربلا صبر کرُن چھُ میانہِ یہِ فرماوان اوسُم رسولِ سبحان، از پانو ووت سُے وعدے۔ تانۍ وٕچھ جناب زینبس پیٚیہِ نظر۔ أمۍ ییٚلہِ بوے وٕچھ ودان زار زار دپان یہِ لاران، أمۍ روٚٹ پنُن بوے نالہٕ مَتہِ۔ دوٚپنس، بایہِ، ژٕ کیازِ چھُکھ ودان؟ ژےٚ کوٚر یہِ کوٗفیو سوال۔ دوٚپنس، نہ بیٚنہِ دے۔ دوٚپنس، تیٚلہِ کیازِ چھُکھ بایہِ ودان؟ دوٚپنس، کیٛاہ وَنَے بیٚنہِ دے، مےٚ چھُم ترٛاوُن بٔڈِ بابُن آستان۔ کربلا مٲدان۔ تھاوُن، مےٚ چھُ کربلا واتُن، مےٚ چھُ کربلا آباد کرُن۔ اما بایہِ یُتُے یوت نہ، نہ، بیٚیہِ، بیٚیہِ، بیٚیہِ۔ دوٚپنَس، مےٚ وٲتۍ ژےٚ أسیٖر کرنَس، مےٚ وٲتۍ ژےٚ أسیٖر۔ أمِس کٔرۍ زِ خدمت۔ اما دپان ییٚلہِ امام حسین آو بڑٕ، دپان گۄڈٕ آو روضہ رسول اللہ صلی اللہ علیہ وسلم۔ دپان بڑِ بڑِ چھِ ودان، بڑِ بابا چھِ کران۔ بڑِ بابا مےٚ چھِ کربلا واتُن، مےٚ چھِ کربلا آباد کرُن۔ دپان امام بڑِ بڑِ امام حسین بڑِ بابا کرُن۔ دوٚپنَس بڑِ بابا، مےٚ چھُم ترٛاوُن بڑِ بابا۔ بہٕ کربلا واتہٕ میانہِ بٔڑۍ بابا۔